بھائی تو چھنے بھائی ول ایم سی پی سو مہاکال کا پر گسن تاکلی ونی ڈرائیو السلام علیکم بھائی وعلیکم السلام ٹھیک چھو اصل پٹھ چھو اہن حظ ٹھیک مہاکال کا پر گسن نہ حظ وا چھ یپری مگر اخ شہر چھ یس تہ آز تائیں اوڑ کو سان اور واپس ہے اس دمہ شکر اتھ کن اسما واپس کر چھ کھوا تان چھ اس ما دس فرض ونو من چھ پانی مار دی کیا کرو کیا کرن ہو پک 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 یہ کیا ہو ڈیزائن نہ باسان ہو یہ کیا میری گھر
کوتاہ چھ نی گستاو وے نہ چھ کن پاک صاف کرتھو مے آلے 3 شو 3 شنی 3 تھوڑا تھکرا سو واوا کیتھ سے بہمو کیتھ سے بہمو ایتن کیتھ سے بہمو Trei ani. Bună, Ana, eu ce am ușit la mine, ce am ușit la mine, Oh,